آز اوس شاہد صٲبس تہٕ مےٚ ٹرینہِ منٛز گژھُن أکِس بٔڑِس سفرس۔ أسۍ درٛاے 8 بجے تہٕ اَسہِ ٲس 8:20 پٮ۪ٹھ ٹرین تہٕ درٛاے أسۍ جلدی جلدی۔ ٹرین ٲس لٔجمٕژ نیرنہِ تہٕ اَسہِ لوٚگو دور، ٹِکٹ تہِ ہیٚچ نہٕ أسۍ کٔڑِتھ کِہیٖنۍ تہٕ اَسہِ سوٗنٛچ أسۍ کَڑو نیکسٹ سٹیشنس پٮ۪ٹھ ٹِکٹ۔ سون یُس سفر اوس، سُہ اوس بارہمولہ ٹُو اننت ناگ۔ اَسہِ اوس گژھُن اننت ناگس منٛز اشمُقام درگاہ۔ دوٚیمِس سٹیشنس واتنہٕ برونٛٹھٕے لگووُکھ اَسہِ فاین، دوٚپُکھ، "تُہۍ چھِو وِدآوُٹ ٹِکٹ۔" تۄہہِ چھُو پَیی تہٕ اَسہِ گٔے ٹرین مِس تہٕ أسۍ ہیٚکۍ نہٕ ٹِکٹ کٔڑِتھ کِہیٖنۍ تہٕ تَوَے لگووُکھ اَسہِ فاین۔ بہرحال، یہِ اوس اَسہِ قٕسمتس تہٕ کَرو کیٛاہ۔ سون سفر اوس واریاہ زیادٕ بوٚڑ۔ اَسہِ اوس بارہمولہ ٹُو اشمُقام کَڑُن 120 کِلومیٖٹرُک سفر۔ 3 گھنٹن ہُنٛد سفر کٔڑِتھ وٲتۍ أسۍ اننت ناگ ڈسٹرکٹ تہٕ ییٚتہِ کھٔتۍ أسۍ ٹاٹا گاڑِ تہٕ یہِ ترٛایے اَسہِ مین مارکیٹس منٛز۔ تَتہِ پٮ۪ٹھ ٲس اَسہِ بدل گٲڑۍ کَرٕنۍ اشمُقام درگاہ گژھنہٕ خٲطرٕ۔ وٲتۍ أسۍ مارکیٹ تہٕ کھیٚیہِ اَسہِ ییٚتہِ سموسہٕ تہٕ بۄچھِ ٲس واریاہ زیادٕ لٔجمٕژ تہٕ درٛاے أسۍ اَمہِ پَتہٕ درگاہ کُن۔ مین مارکیٹ پٮ۪ٹھ اوس اَڑِ گھنٹُک سفر درگاہ تامَتھ واتنُک۔ وٲتۍ أسۍ اشمُقام درگاہ تہٕ ییٚتہِ پٮ۪ٹھ اوس اَسہِ پیدل پَکُن، ییٚتہِ پٮ۪ٹھ اوس مارکیٹ گژھان اَتھ سٹارٹ۔ تقریٖباً چھِ یہِ بۄنہٕ پٮ۪ٹھ ہیوٚر تامَتھ اَتھ 1 کِلومیٖٹرُک سفر پیدل کَڑُن۔ درگاہ کھسنہٕ برونٛہہ چھِ ییٚتہِ دۄشوے سایڈٕ سٹال آسان لٔگمٕتۍ لوٗکن ہٕنٛدِ خٲطرٕ۔ اَمہِ پتہٕ ووٚن شاہد صٲبن، "گۄڈٕ چمو چاے تہٕ تَمہِ پتہٕ نیرو ہیوٚر کُن سفرس۔" چاے چٮ۪تھ درٛاے أسۍ سفرس بیٚیہِ تہٕ وٲتۍ أسۍ پکان پکان نٮ۪صفہٕ کھۄتہٕ زیادٕ نزدیٖک۔ واریاہ ٹایمہٕ پتہٕ وٲتۍ أسۍ یتھ نزدیٖک تہٕ اَسہِ سوٗنٛچ گۄڈٕ کرو وضوٗ تہٕ تَمہِ پتہٕ کرو نٮ۪ماز ادا۔ وضوٗ کٔرِتھ درٛاے أسۍ برونٛہہ کُن تہٕ پکان پکان وٲتۍ أسۍ یتھ جایہِ۔ یتھ جایہِ اوس نہٕ مےٚ ناو پَے کینٛہہ، یتھ کیٛاہ ٲسۍ ییٚتٮ۪ن ونان۔ تہٕ بہرحال پکان پکان وٲتۍ أسۍ بیٚیہِ برونٛہہ۔ ییٚتہِ ٲسۍ کینٛہہ لوٗکھ یِم دُعا ٲسۍ کران خۄدایس تہٕ بہٕ تہِ اوسُس بوزان۔ اَمہِ پتہٕ درٛاوُس بہٕ اتن تہٕ یہِ درگاہ اوس واریاہ بوٚڑ، یہِ ایکسپلور تہِ کرُن اوس واریاہ زیادٕ مُشکِل۔ مِنی ولاگسس منٛز ہٮ۪کہٕ نہٕ بہٕ یہِ سورُے ایکسپلور کٔرِتھ کینٛہہ تہٕ توے تہِ کرو یتھ ویڈیوس زٕ پارٹ۔ تہٕ یہِ ویڈیو کرو ییٚتسٕے ختم تہٕ پارٹ 2 خٲطرٕ روٗزِو تیار۔ بِہِو تیٖتِس کالس خۄدایس حوالہٕ تہٕ بٲیِس کٔرۍزیو لایک تہٕ فالو۔